پروردگار بوزُم رٲضی سدا ژٕ روزُم۔ چشمن مےٚ ہاش سوزُم علمُک ژٕ اے خدایا۔ پروردگار بوزُم رٲضی سدا ژٕ روزُم۔ کُن کیٛاہ چھُکھ ژٕ شوٗبان؟ قل ہو اللہ چھُ فرقان۔ کُن کیٛاہ چھُکھ ژٕ شوٗبان؟ قل ہو اللہ چھُ فرقان۔ بیٚیہِ آفتاب تابان چونُے اُمی خدایا۔ چشمن مےٚ ہاش سوزُم علمُک ژٕ اے خدایا۔ چٲنی چھِ اَسہِ دِلس پژھ، ژےٚ روٚس أسۍ وَنو کَس۔ چٲنی چھِ اَسہِ دِلس پژھ، ژےٚ روٚس أسۍ وَنو کَس۔ چٲنی وۄمید ہر دم پوشِنۍ مےٚ اے خدایا۔ چشمن مےٚ ہاش سوزُم علمُک ژٕ اے خدایا۔ سٲری تعریف اللہ تعالیٰ سٕنٛدِ خٲطرٕ، ییٚمۍ اللہ تعالیٰ ہن اَسہِ توفیق کوٚر عطا، أسۍ کٔرِن یتھ عظیم الشان اجتماعس اندر جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن قبول پننِس دربارس اندر۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ علماہن ہُنٛد اکھ تعداد چھُ وٕنکیٚس مجلسہِ اندر موجود۔ اللہ تعالیٰ کٔرِن یِہنٛدِ عمرِ اندر برکت، یِہنٛدِس علمس تہٕ یِہنٛدِ عملہِ اندر کٔرِن اللہ تعالیٰ برکت۔ سانہِ عمرِ اندر، سٲنِس علمس تہٕ عملہِ اندر تہِ کٔرِن اللہ تعالیٰ برکت۔ اصل چھُ تۄہہِ بوزنہِ آمٕتۍ علماء دیٖنن ہُنٛد، چونکہ یوٚتام تِم فارغ سپدن، توٚتام کرو أسۍ مختصر کینٛہہ پِند و نصایح تُہنٛدِس خدمتس اندر عرض۔ یہِ أسۍ صحیح ونو تہٕ سورُے چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اور رۄب دِیِن تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ یہِ اتھ اندر خطا سپدِ تہِ سورُے چھُ سانہِ طرفہٕ، بیٚیہِ شیطان سٕنٛدِ طرفہٕ۔ اللہ تعالیٰ کٔرِن معاف تہٕ تُہۍ تہِ کٔرۍزیو درگُزر، تُہۍ تہِ کٔرۍزیو معاف۔ تمہیدس منٛز وقت ضایع کرنہٕ ورٲے، چونکہ وقت چھُ مختصر، وقتٕچ تنگ دامنی، یۄس مےٚ قرآنِ کریم کہِ سورہ نجمٕچ آیت پٔر، یہِ چھِ آیت نمبر 34۔ یہِ آیت آسہِ تۄہہِ بار بار پٔرمٕژ، بار بار بوٗزمٕژ۔ اللہ تعالیٰ چھُ قرآنِ کریم کِس اتھ آیتس اندر فرماوان، وَأَن لَيْسَ لِلْإِنسَانِ إِلَّا مَا سَعَىٰ۔ أکِس انسان سٕنٛدِ خٲطرٕ چھُ تی یہِ سُہ طلب کرِ۔ اگر بہٕ امہِ کھۄتہٕ سلیس اندازس منٛز سمجھاوٕ، اگر بہٕ آسان لہجس منٛز سمجھاوٕ، رۄب چھُ فرماوان، انسان سٕنٛدِ خٲطرٕ چھُ تی یہِ سُہ کوٗشش کرِ۔ یہِ انسان کوٗشش کرِ، تی چھُ انسان سٕنٛدِ خٲطرٕ۔ اتھ آیتس پٮ۪ٹھ ییٚلہِ أسۍ غور کرو، اللہ تعالیٰ چھُ اصل فرماوان، اے انسان، پننہِ امہِ کوٗششہِ سۭتۍ ہیٚککھ ژٕ زندگی بنٲیِتھ۔ اور کوٗشِش نہ کرنہٕ سۭتۍ ہیٚککھ ژٕ پنٕنۍ زندگی بِگٲڑِتھ۔ برائے کرم کرٕ بہٕ عرض، ییٚلہِ تُہۍ اجتماعس منٛز ٲسِو نا یِوان، تیٚلہِ ٲسۍزیو اجتماعس منٛزٕے تھاوان پنُن پان مع روح۔ جسم مع روح گژھِ آسُن اجتماعس منٛز۔ نتہٕ گوٚو اکھ نظر برونٛہہ کُن دِنۍ، بیٛاکھ نظر پتھ کُن دِنۍ۔ پتھ کُن یِم یِن، تِم آسن انسان۔ تِم ییٚلہِ برونٛہہ کُن یِن، تۄہہِ گژھِ تِہُنٛد تعارُف پانے، تِم کٕم چھِ۔ وۄنۍ کیٛاہ ضروٗری چھُ یہِ بار بار پتھ کُن وٕچھُن، برونٛہہ کُن وٕچھُن، پتھ کُن وٕچھُن، برونٛہہ کُن وٕچھُن؟ امہِ تل چھُ فکرِ تران خطیبس تہِ بالخصوص۔ اسہِ اوس پنُن اکھ استاد ونان، خطیبس چھُ واز کھسُن چھُنہٕ أمِس پانس تام، یہِ واز پرُن چھُنہٕ أمِس پانس تام، یہِ چھِ لُکھ أمِس پرناوان۔ ییٚلہِ تُہۍ بڑٕ اٹینٹِو روٗزِو، تیٚلہِ تۄہہِ تۄہہِ فکرِ أسۍ کیٛاہ چھِ ونان۔ حافظ صٲب ٲسوٕ تۄہہِ وُنۍ ونان، مےٚ پوٚر آز 10 بجے پٮ۪ٹھ 3 بجے تام حدیث۔ شاید گژھِ تۄہہِ پننہِ جایہِ تعجب اتھ کتھِ پٮ۪ٹھ، یہِ خطبہٕ تیار کران کران چھُ منٛزٕ زٕ رٲژ، ترٛےٚ رٲژ گژھان اوٗرۍ۔ ادٕ چھُ جمعہُک اکھ خطبہٕ گژھان پریپیئر، یا اجتماعُک اکھ خطبہٕ چھُ ادٕ گژھان پریپیئر۔ بہٕ چھُسو تۄہہِ یتھ ذمہ دار سٹیجس پٮ۪ٹھ ونان، کُنہِ ساتہٕ چھُ مےٚ ہِوِس کمزور طالبہِ علمس تہِ اکھ خطبہٕ پریپیئر کرنس لگان 5 دۄہ۔ تیٚلے چھُ ہٮ۪کان جمعہ دۄہ خطیب پنُن خطبہٕ ڈیلیور کٔرِتھ۔ یہِ چھَنہٕ آسان سۄ گِنٛدان تماشا چھُنہٕ یہِ آسان، شاید یورٕ ووٚتھ کِتاب پٔرٕن تہٕ آو، أمۍ کھوٗل علمِ لدنیَس گنٛڈ تہٕ سورُے آو پانے برونٛہہ کُن۔ اَمہِ خٲطرٕ چھِ بڑٕ محنت لگان۔ یہِ تُہُنٛد خطبہٕ پریپیئر کران کران چھُس بہٕ اللہ تعالیٰ سُنٛد قسم ہٲوِتھ ونان، بہٕ اوسُس ہاسپٹل، مےٚ ٲس کِتاب سۭتۍ، گاڑِ منٛز بِہِتھ، ٹریفک گوٚو أکِس دۄن جایَن جام، بہٕ اوسُس گاڑِ منٛزٕے پران یہِ خطبہٕ پریپیئر کرنہٕ خٲطرٕ۔ ییٚمہِ خٲطرٕ چھِ محنت لگان۔ برائے کرم، یتھ محنتس چھِ شوٗب تیٚلہِ، ییٚلہِ تُہۍ ٲسِو بڑٕ توجہ سان بوزان۔ ییٚلہِ نہٕ تُہۍ اٹینٹِوٕے روٗزِو، فٲیدٕ کیٛاہ چھُ یہِ محنت کرٕنۍ پتہٕ تۄہہِ برونٛہہ کُن ڈیلیور کرٕنۍ؟ فٲیدٕ چھُ امیُک تۄہہِ تہِ، اسہِ تہِ انشاءاللہ۔ أسۍ ونو، اسہِ تہِ دی رۄب عمل کرنُک توفیق، تُہۍ بوٗزِو، تۄہہِ تہِ دی اللہ تعالیٰ عمل کرنُک توفیق۔ بہٕ اوسُس عرض کران، اللہ تعالیٰ چھُ اتھ آیتس منٛز فرماوان، یہِ چھُ أکِس انسانس پانس تام، پننہِ کوٗششہِ سۭتۍ ہیٚکہِ سُہ زندگی پنٕنۍ بنٲوِتھ اور کوٗشش نہ کرنہٕ سۭتۍ ہیٚکہِ سُہ پنٕنۍ زندگی بِگٲڑِتھ۔ یِم تۄہہِ ماضیَس منٛز علماء چھِوکھ وٕچھان، بٔڑۍ بٔڑۍ علماء، بٔڑۍ بٔڑۍ محدث، بٔڑۍ بٔڑۍ مفسر، یِہُنٛد تۄہہِ زبردست احترام چھُ اور آسُن تہِ گژھِ تِہُنٛد احترام۔ امام بخاری رحمہ اللہ، امام مسلم رحمہ اللہ، امام ترمذی رحمہ اللہ، یا یِتھے پٲٹھۍ یِم باقٕے امام ابو داؤد رحمہ اللہ، یِم باقٕے محدثین چھِ، اللہ تعالیٰ کٔرِن پنٕنۍ رحمت تِہنٛدٮ۪ن قبرن پٮ۪ٹھ نٲزِل۔ کۭژاہ محنت چھِ یِمو علماہو کٔرمٕژ۔ یہِ چھِ یِمن علماہن ہٕنٛز کوٗشش اور تِہنٛدِ کوٗششہِ ہُنٛد نتیٖجہٕ۔ آز چھُو تُہۍ وٕچھان ییٚمہِ دیٖنُک بہار۔ یہِ دیٖن چھُ زِندٕ۔ اگرچہِ حفاظتٕچ ذمہ دٲری چھِ اللہ تعالیٰ ہن رٔٹمٕژ پانہٕ۔ رۄب چھُنا پانے قرآنِ مجیدس منٛز کران بیان، "انا نحن نزلنا الذکر وانا لہ لحافظون۔" یہِ ذکر کٔر اسے نٲزِل اور اتھ ذکرِ کرِ اللہ تعالیٰ پانے حفاظت۔ اور اللہ تعالیٰ ہن کٔر تہِ اتھ حفاظت پانے۔ رۄبن تُلۍ پرٛٮ۪تھ صدی منٛز تِم علماء، تِم عالم، یِمو زبردست محنت کٔر، یِمو کوٗشش کٔر اور پننہِ محنتہٕ سۭتۍ، پننہِ کوٗششہِ سۭتۍ تھووُکھ یہِ دیٖن، یہِ تھووُکھ زِندٕ۔ تِمو علماہو کٔر محنت، تِمو کٔر پننہِ زندگی منٛز رٕژ کوٗشش، ییٚمہِ کِس نتیٖجس منٛز آز چھُو تُہۍ وٕچھان، یہِ دیٖن چھُو تۄہہِ شفاف صوٗرتس اندر موجود تۄہہِ نِش۔ آز چھِنہٕ غٲر ہٮ۪کان سٲنِس دیٖنس پٮ۪ٹھ، آز چھِنہٕ غٲر ہٮ۪کان سٲنِس علمس پٮ۪ٹھ چیلنج کٔرِتھ، تِم چھِنہٕ أنٛگٕج ہٮ۪کان اتھ پٮ۪ٹھ تُلِتھ کینٛہہ۔ رۄب دپان، انسان سٕنٛدِ خٲطرٕ چھُ تی یہِ سُہ کوٗشش، اور یہِ معاملہٕ چھُ دُنیاوی علمس سۭتۍ تہِ، یہِ معاملہٕ چھُ دیٖنی علمس سۭتۍ تہِ۔ اگرچہِ علمٕچ تقسیٖم صحیح چھےٚ، مگر جدیٖد ذہنن کوٚر علم تہِ تقسیٖم۔ ہے، دُنیٲوی علم تہٕ دیٖنی علم۔ علم چھُ علم، سُہ پتہٕ دُنیٲوی ٲسۍتن یا دیٖنی ٲسۍتن، علم چھُ علم۔ علمہٕ منٛز چھُ اکھ حصہٕ سُہ یُس ہیٚچھُن فرض چھُ، وٲجِب چھُ۔ اکھ حصہٕ چھُ علمہٕ اندر سُہ یُس ہیٚچھُن مستحب چھُ۔ اگر بہٕ تۄہہِ کرہو سوال، علمہٕ منٛز کُس حصہٕ سُہ یُس ہیٚچھُن واجب؟ کُس حض حصہٕ چھُ سُہ؟ علمو منٛز کُس حصہٕ سُہ یُس ہیٚچھُن واجب، یُس علم سانہِ خٲطرٕ ضروٗری؟ سُہ گوٚو سُہ علم یتھ منٛز اللہ تعالیٰ سٕنٛدِ توحیٖدُک تعارُف آسہِ۔ علمہٕ منٛز چھُ اکھ حصہٕ علمُک سُہ یُس ہیٚچھُن سانہِ خٲطرٕ وٲجِب چھُ، یُس زانُن سانہِ خٲطرٕ کیٛاہ چھُ؟ وٲجِب۔ فاعلم انہ لا الہ۔ یہِ چھُنہٕ موروثی قصہٕ۔ مول اوس مُسلمان، بٕڈبب اوس مُسلمان، بہٕ تہِ چھُس مُسلمان۔ اَسہِ چھِ باج گٔمٕژ تٔمِس صاحبہٕ سٕنٛز، ییٚمۍ نفر اکھ پوو پتھر، غٲر مُسلِم اکھ پوو پتھر، ہِڑِ وٲلِس پٮ۪ٹھ تھوٚونس شرٛاکھ، دوٚپنس، "پَر کلمہٕ۔" ہُمِس تہِ ییٚلہِ باسیو کہِ مےٚ چھُ زُوَس پٮ۪ٹھ بٔنِتھ آمُت، دوٚپنس، "مُسلمانا، پرناو کلمہٕ۔" مُسلمان ووٚتھ أمۍ سٕنٛدِ سیٖنہٕ پٮ۪ٹھ بۄن، تلوار ژھٕنِن پتھر، دوٚپُن، "افسوٗس، از بنایا مےٚ اکھ غٲر مُسلمان مُسلمان، مگر کلمہٕ چھُنہٕ مےٚ پانس یاد۔" یہِ چھُنہٕ سُہ معاملہٕ کینٛہہ وٕنکیٚس۔ وٕنکیٚس چھُ ایجوکیشنل ریولیوشن، وٕنکیٚس چھُ علمی انقلاب، وٕنکیٚس چھُ علمی دور۔ رۄب چھُ ونان، "فاعلم انہ لا الہ۔" قصہٕ کہانین ہُنٛد دور مۄکلیو۔ من گھڑت کہانین، من گھڑت سٹورین ہُنٛد دور مۄکلیو۔ یہِ چھُ علمی دور۔ یہِ دور چھُ اہل الحدیثن ہُنٛد دور۔ یہِ دور چھُ قرآن و سنتُک دور۔ یہِ دور چھُ نوٗرُک دور۔ ظلمت ہیٚژٕن دوٗر گژھُن، یہِ چھُ علمی دور انشاءاللہ۔ از چھُ لُکن پتہ صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ از چھِنہٕ زیادٕ وضاحت کرنٕچ پٮ۪وان ضروٗرت۔ مگر اتھ علمس سۭتۍ تھٲیِو اکھ لایک ہوے، اٹیچمنٹ اکھ تھٲیِو اتھ علمس سۭتۍ۔ انسان سٕنٛدِ خٲطرٕ چھُ تی یُس سُہ کوٗشش کرِ۔ أسۍ گژھو ہمیشہِ رٕژ کوٗشش کرٕنۍ۔ بہٕ اوسُس کران عرض، علمُک اکھ حصہٕ چھُ سُہ یُس سانہِ خٲطرٕ ہیٚچھُن واجب۔ علمُک اکھ حصہٕ چھُ سُہ یُس سانہِ خٲطرٕ ہیٚچھُن مستحب چھُ، یتھ منٛز ساینس وغیرہ یِم تمام علوم چھِ یِوان۔ تمام علوم چھِ اتھ منٛز، یہِ چھُ ہیٚچھُن مستحب۔ مگر قرآن و سنتُک علم ہیٚچھُن چھُ واجب۔ أسۍ چھِنہٕ از قرآن و سنتُک علم ہیٚچھنہٕ خٲطرٕ تیار۔ مےٚ ووٚن گۄڈَے، یہِ تقسیٖم علمس منٛز کرٕنۍ دُنیٲوی دینی، یہِ چھُ غلط۔ علم چھُ علم، سُہ دینی ٲسۍتن یا دُنیٲوی ٲسۍتن۔ اگرچہِ دینی علم ہیٚچھُن وٲجِب چھُ، دُنیٲوی علم ہیٚچھُن تہِ چھُ مستحب۔ یہِ تہِ چھُ امچی اکھ برانچ اکھ، یہِ چھُ امچی اکھ شاخ۔ انسان سٕنٛدِ خٲطرٕ چھُ تی یہِ سُہ کوٗشش کرِ۔ وٕچھِو سانیو علماء دینو کۭژاہ کوٗشش چھِ کٔرمٕژ۔ عربیس اندر چھُ وننہٕ یِوان، "من طلب فقد وجد۔" انسان ییٚلہِ کُنہِ چیٖز خٲطرٕ کوٗشش کرِ، سُہ چھُ ضروٗر تتھ لبان۔ انسان جس چیز کے لیے کوشش کرتا ہے، اس چیز کو وہ پا ہی لیتا ہے۔ اگر نہٕ أسۍ کوٗششٕے کرو، اَسہِ گژھِ حٲصِل کینٛہہ؟ اَسہِ چھُ دینی اعتبار یی گوٚمُت۔ أسۍ چھِنہٕ اصل کوٗشش کران۔ ییٚتہِ چھُ اجتماع وٕنکیٚس، زٕے نفر ٲسۍ۔ مےٚ اوس ونان وُنۍ بلال صٲب ییٚتٮ۪ن، ییٚتہِ چھُ وٕنکیٚس لُکھ کم۔ مےٚ دوٚپُس، ژٕ تھٲیزِ یاد، ہاف مسجد تہِ یی نہٕ آز کِہیٖنۍ۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، ہے، بہٕ چھُس آسان پرٛٮ۪تھ دۄہ اجتماعس، بہٕ چھُس وٕچھان سُہ شوق، سُہ جذبہٕ، سُہ محبت وغیرہ ہیوٚتُن، سُہ ہیوٚتُن ختم گژھُن۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ وۄنۍ پننہِ جایہِ سمجھان، بہٕ چھُس زانان، بیٛاکھ چھُنہٕ زانان۔ مےٚ کیٛاہ چھُ أمِس نِش گژھنٕچ ضروٗرت؟ مےٚ چھُ أمۍ سٕنٛدِ کھۄتہٕ زیادٕ پوٚرمُت، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ زیادٕ زانان۔ حالانکہ علماء چھِ فرمان، ییٚلہِ انسانس پننہِ جایہِ یہِ گُمان گژھِ، بہٕ چھُس سورُے زانان، مےٚ کیٛاہ چھِ زاننٕچ ضروٗرت، أتی چھُ أمۍ سٕنٛدِ علمُک زوال گژھان شروٗع۔ معنہ گوٚو، یہِ چھُنہٕ زانان، اصل چھُنہٕ یہِ کِہیٖنۍ آسان زانان، یہِ چھُ أمِس جہالت ونان۔ اَسہِ چھُ ییٚتہِ سارنٕے پننہِ پننہِ جایہِ بوٗد گوٚمُت سوار، ہے، ییٚتہِ چھِ سٲری زانان، کیٛاہ چھُکھ زانان ژٕ؟ اکثر وٕچھو أسۍ چھِ، چوٗنٛکہِ بہٕ چھُس پانہٕ پننٮ۪ن یارن دوستن سۭتۍ، یِم مےٚ ہم عمر چھِ، ہم جماعت چھِ، یِمن سۭتۍ بہٕ وۄتھان بیٚہوان چھُس، بہٕ ییٚلہِ تِمن سۭتۍ چھُس منٛزٕ انٹریکشن کران، بہٕ چھُس تِمن سۭتۍ گُفت و شنید کران، تِم چھِ دپان، ہے، أسۍ چھِ تُہنٛدِ کھۄتہٕ زیادٕ زانان۔ حالانکہ مےٚ چھِ پتہ، ییٚلہِ بہٕ تِمن ونان چھُس، ؤنِو وضوٗوس منٛز کۭتیاہ فرٲیض، تِمن چھَنہٕ اللہ تعالیٰ سُنٛد قسم پتہ آسان، تِم چھِ بے خبر آسان۔ مگر سٹل چھِ تِم ونان، أسۍ چھِ زانان تُہنٛدِ کھۄتہٕ زیادٕ، ہے، مولوین ہٕنٛدِ کھۄتہٕ زیادٕ چھِ نالیج اَسہِ۔ بہرحال، اللہ تعالیٰ دِیِن اَسہِ، کٔرِن اَسہِ علمِ نافع عطا، سُہ علم یُس نفع بخش آسہِ، سُہ کٔرِن اللہ تعالیٰ اَسہِ عطا۔ بہٕ اوسُس عرض کران، وٕچھِو محدثیٖنن ہٕنٛز کوٗشش کیٛاہ چھِ۔ ہنگہٕ منگے وٲتۍ نہٕ یِم محدث اتھ مقامس، یِمو کوٚر امہِ خٲطرٕ کوٗشش۔ انسان سٕنٛدِ خٲطرٕ چھُ تی یہِ سُہ کوٗشش۔ أسۍ چھِ آز دُنیٲوی کوٗشش کران، اَسہِ گوٚو دُنیا کٲفی حٲصِل، دُنیا کوٚر اَسہِ واریاہ جمع، پینلنگ چھِ پرٛٮ۪تھ مکانس، رٕتۍ پٲٹھۍ چھِ میٹنگ پرٛٮ۪تھ مکانس، سینیٹیشن پرٛٮ۪تھ مکانس منٛز، پرٛٮ۪تھ مکانس منٛز چھِ پرٛٮ۪تھ کانٛہہ سہوٗلیت وٕنکیٚس دٔستیاب۔ مےٚ تہِ چھُ گرِ الحمدللہ مکانس منٛز سینیٹیشن چھُ، باقٕے چیٖز چھِ، تُہنٛدٮ۪ن مکانن منٛز تہِ آسہِ، اللہ تعالیٰ کٔرِن اتھ منٛز برکت۔ اسہِ کٔر دُنیٲوی اعتبار کوٗشِش، اسہِ لوٚب کینٛژھا۔ دیٖنی اعتبار کٔر نہٕ کوٗشِش، أسۍ چھِ واریاہ غریٖب۔ تۄہہِ چھا باسان دیٖنی اعتبار چھِ أسۍ غریٖب؟ أسۍ چھِ واریاہ غریٖب دیٖنی اعتبار۔ بیان کوٚر محمد رسول اللہ، سٲری پٔرِو صلی اللہ علیہ، یِہوٚے چھُ غُربتٕچ نِشٲنی۔ مےٚ ووٚن اَوَے أسۍ چھِ دیٖنی اعتبار غریٖب۔ نبی رحمتن فرموو صلی اللہ علیہ وسلمن، ییٚمۍ میون نامِ پاک بوٗز، درود پوٚرُن نہٕ، تٔمِس لٔگِن دب تہٕ نَسہِ تہِ ٲسنَس رب۔ معنی گوٚو، سُہ گوٚو رۄبہٕ سٕنٛدِ رحمت نِش کیٛاہ؟ یِہوٚے چھُ غُربتٕچ علامت۔ وۄنۍ چھُ اَسہِ یہِ تہِ گۄبان، أسۍ پَرو کیٛاہ؟ صلی اللہ علیہ۔ بعض محدثن متعلق چھُ یِوان، ییٚلہِ تِم نامِ مُبارک ٲسۍ مجلسن منٛز ہٮ۪وان جناب محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ، دَپان تِم محدث ٲسۍ تیوٗت وَدان، ییٚلہِ پَران ٲسۍ صلی اللہ علیہ، یِم طلبا ٲسۍ برونٛہہ کنہِ آسان، تِم ٲسۍ پنُن کِتاب تُلان، تِم ٲسۍ پنٕنۍ کاپی تُلان، قلم تُلان، تِم ٲسۍ نیران پننٮ۪ن گرن۔ یِمن ٲسۍ وتہِ سمکھان والدین، یار، دوس، ہمساے، ہے، تُہۍ کیازِ آیِوٕ آز سُلہِ؟ درس دیُتوٕ نا؟ تِم ٲسۍ کران عرض پننٮ۪ن یارن، دوستن، پننٮ۪ن والدینن، از ہیوٚت سٲنۍ عالمن نامِ مُبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ وۄنۍ چھُ اَسہِ معلوم سُہ کرِ نہٕ دۄہس ودنس ژھۄپہٕ۔ وۄنۍ چھُ ہِشی کتھ، اگر أسۍ تتٮ۪ن بیٚہمو، سُہ دی نہٕ وۄنۍ درس، سُہ ودِ وۄنۍ صرف دۄہس۔ بعض محدثن متعلق چھُ یہِ تہِ، اَسہِ وۄنۍ گۄبان یہِ تہِ۔ دیٖنی اعتبار چھِ أسۍ واریاہ غُربتس منٛز، أسۍ چھِ غریٖب۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم۔ حذیفہ ابن یمان، پٔرِو سٲری رضی اللہ تعالیٰ، یہِ چھُ حدیثُک راوی۔ یہِ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، اکھ وقت واتہِ، اکھ زمانہٕ واتہِ، دیٖن پرٛانہِ۔ کیٛاہ گژھِ دیٖنس؟ جواب دِیِو، کیٛاہ گژھِ دیٖنس؟ دیٖن پرٛانہِ۔ کوٗتاہ پرٛانہِ؟ تیوٗتاہ پرٛانہِ دیٖن، یوٗتاہ کپُر چھُ پرٛانان۔ ییٚلہِ کپُر پرٛون گژھان، أسۍ کیٛاہ حظ کران؟ دٲرِتھ چھِنہ ژھٕنان۔ فرمووُکھ یِتھَے پٲٹھۍ پرٛانہِ اسلام، یِتھ پٲٹھۍ کپُر چھُ پرٛانان۔ اور حالات آسن یِم، انسان آسہِ نہٕ زاننٕے نماز کیٛاہ گٔے، روزٕ کیٛاہ گٔے، زکوٰۃ کیٛاہ گوٚو، حج کیٛاہ گوٚو۔ یِمن عباداتن ہُنٛد، یِمن فرائضن ہُنٛد آسہِ نہٕ تعارف أکِس انسانس۔ پتہٕ آسن اسلافو منٛز کینٛہہ پرٛٲنۍ سٲنۍ بُزرگ، یِم زِندٕ آسن، تِم آسن پننٮ۪ن شُرٮ۪ن ونان، سانیو گوٚبرو، أسۍ ہا ٲسۍ پننِس دورس منٛز بوزان، کلمہٕ ہا اوس سون کینٛہہ تام لا الہ۔ تِم آسن پتہٕ پننٮ۪ن بچن ونان، گوٚبرو، کینٛہہ تام کلمہٕ اوس اَسہِ، تمہِ کلمٕکۍ لفظ ٲسۍ لا الہ۔ جوانن آسہِ نہٕ تعارف۔ اور یِہوٚے چھُ معاملہٕ بالکل سون۔ دین کا کوئی تعارف نہیں، قرآن کا تعارف نہیں، حدیث کا کوئی تعارف نہیں۔ دین ہم جانتے نہیں، پھر بھی ہم کہتے ہیں کہ ہم دین جانتے ہیں۔ انسان سٕنٛدِ خٲطرٕ چھُ تی ییٚمِچ سُہ کوٗشِش۔ اَسہِ کٔر دُنیٲوی اعتبار کوٗشِش اور دُنیا گوٚو اَسہِ الحمدللہ واریاہ حدس تام حٲصِل۔ دُنیا کوٚر اَسہِ حٲصِل۔ پرٛٮ۪تھ لحاظ چھِ أسۍ دُنیٲوی اعتبار دورِ اندر، ریسہِ منٛز۔ أسۍ چھِ دُنیہٕچہِ دورِ تہٕ ریسہِ منٛز واریاہ زیادٕ وٕنکیٚس سعی تہٕ کوٗشِش کران۔ دیٖنی اعتبار کٔرٕے نہٕ کوٗشِش، أسۍ روٗدۍ غریٖبٕے۔ أسۍ روٗدۍ واریاہ پتھ دیٖنی اعتبار، أسۍ روٗدۍ غُربتس منٛز دیٖنی اعتبار۔ مگر یِم سٲنۍ اسلاف ٲسۍ، محمد بن ادریس الشافعی، پٔرِو سٲری رحمت اللہ، یِمن متعلق چھُ علماء لیکھان، دپان، کیٛاہ تُہۍ ہیٚکوا اندازٕ کٔرِتھ؟ 13 وُہُر اوس امام شافعی رحمت اللہ۔ کٔژ وُہُر؟ 13 وُہُر۔ ییٚمہِ ساتہٕ امام شافعی رحمہ اللہس قبیلہ ہذیلٕکۍ 30,000 اشعار ٲسۍ زبٲنی یاد۔ کۭتیاہ؟ 30,000 اشعار۔ تۄہہِ گژھِوٕ یہِ تعجب ہے، 30,000 اشعار ہیٚکہِ نہ کٲنٛسہِ یاد ٲسِتھ۔ تۄہہِ چھا پتہ یِمن کیٛاہ اوس اللہ تعالیٰ ہن حافظہ عطا کوٚرمُت؟ یِمن سانٮ۪ن علماہن، امام زہری، پٔرِو سٲری رحمت اللہ، تِمن متعلق چھُ آمُت، ییٚلہِ سُہ بازر اوس گژھان امام زہری، سُہ اوس کنن تھاوان یِتھ پٲٹھۍ تھوٚپ، سُہ اوس کن کران بنٛد۔ پتہٕ ٲسۍ امام زہری رحمہ اللہس ونان، ژٕ کیازِ تھاوان کن بنٛد؟ دپان اوس، اگر بہٕ عام لوٗکن ہُنٛد گفتگو تہِ چھُس بوزان، یہِ تہِ چھُ مےٚ یاد گژھان۔ وۄنۍ چھُس بہٕ کن تھاوان بنٛد۔ یِتھے پٲٹھۍ چھُ أکِس عالمس متعلق علماء لیکھان، یہِ اوس منظور صٲب پننِس درسس منٛز ونان، یِہے کتھ کرٕ بہٕ تۄہہِ برونٛہہ کنہِ بیان۔ تِم ٲسۍ ونان أکِس عالمس متعلق کہِ زٕ صاحب ٲسۍ پانہٕ ؤنۍ أکِس جایہِ جھگڑٕ کران، حسابس پٮ۪ٹھ اوس یِمن پانہٕ ؤنۍ تنازٕ۔ اتٮ۪ن اوس وقتُک عالم تہِ بِہِتھ، مگر أمِس چھنہٕ پتہ یِم زٕ کیازِ چھِ جھگڑٕ کران۔ أمِس لگہِ ہا پتہ یِم چھِ جھگڑٕ کران، تِکیازِ یِہنٛز زبان تہٕ أمِس عالمِ دیٖن سٕنٛز زبان ٲس نہٕ پانہٕ ؤنۍ واٹھ کھٮ۪وان۔ یِم ٲسۍ پننہِ زبٲنۍ منٛز جھگڑٕ کران، مگر کتھن ہُنٛد تکرار اوس أمِس عالمِ دیٖنس فکرِ تاران، یِم زٕ چھِ کیٛاہ کران؟ جھگڑٕ، یِمن چھُ کیٛاہ تام لڑٲے۔ مگر یِہنٛز زبان اوس نہٕ یہِ سمجھان۔ یِمن دۄن گوٚو پانہٕ ؤنۍ خطرناک لڑٲے، مسلہٕ پیوٚو وقتہٕ کِس حکوٗمتس پٮ۪ٹھ، حٲکمس پٮ۪ٹھ پیوٚو مسلہٕ، أمۍ سوٗز یِم عدالتس منٛز۔ عدالتس منٛز آو یِمن وننہٕ، ؤنِو سا، کٔرِو سا پنُن مسلہٕ پیش۔ یِمو کوٚر پنُن مسلہٕ پیش، أکۍ دوٚپ، یہِ حظ دارِ مےٚ پونٛسہٕ۔ أمۍ حظ کوٚر وتہِ اقرار، بہٕ دارے پونٛسہٕ، مگر ذِمہٕ چھُنہٕ وۄنۍ ہٮ۪وان۔ دوٚپُس، ہے، گواہ چھُیا کانٛہہ، یہِ داری ژےٚ پونٛسہٕ، اور تٔمِس تھی کوٚرا أمۍ اقرار؟ دوٚپنکھ، ہے، گواہ چھُنہٕ مےٚ کٕہٕنۍ، مگر تتٮ۪ن اوس اکھ نفر بِہِتھ، سُہ ہٮ۪کن بہٕ پرٛزنٲوِتھ۔ بہرحال، اتہِ کٔرِکھ وۄنۍ اشخاص جمع، ہے، یہِ زانہِ، یہِ اوسا، یہِ اوسا؟ أمۍ کوٚر أکِس کُن اِشارٕ، ہے، یہِ کہِ یہِ اوس، سُہ اوس وقتُک عالم، یُس اتٮ۪ن اوس موجوٗد۔ أمِس پرُژھ وقتٕکۍ حٲکمن، ژٕ اوسکھا موجوٗد، ژےٚ چھا پتہ یِمو دۄیو کتھ پٮ۪ٹھ کوٚر جھگڑٕ؟ اور یِمن دۄن درمیان کۄس کتھ باتھ گٔے؟ یہِ عالم لوٚگُکھ وننہِ، دوٚپنکھ، ہے، مےٚ توٚر نہٕ فکرِ، چوٗنٛکہِ یِم ٲسیا جھگڑٕ کران، کیٛاہ ٲسیا کران، چوٗنٛکہِ بہٕ اوسُس نہٕ یِہنٛز زبان سمجھان۔ میٲنۍ زبان تہٕ یِہنٛز زبان چھِ مختلف۔ سانہِ تہٕ یِہنٛدِ زبٲنۍ چھُنہٕ کانٛہہ واٹھٕے۔ مگر جھگڑن ٲسۍ یِم، یِہنٛدٮ۪ن کتھن ہٕنٛدِ تکرار تل اوس مےٚ فکرِ تران، یِم چھِ جھگڑٕ کران پانہٕ ؤنۍ۔ دوٚپُس، ہے، تیٚلے چھُ یہِ مسلہٕ، ژٕ کِتھ پٲٹھۍ ہیٚککھ تیٚلہِ گوٲہی دِتھ؟ دوٚپنکھ، ہے، اکھ چیٖز ونہٕ بہٕ، یُس یِمو جھگڑٕ کوٚر پننہِ زبٲنہِ منٛز، سُہ چھُ مےٚ سورُے زبٲنی یاد۔ یہِ یِمو تتٮ۪ن ووٚن، فکرِ توٚر نہٕ مےٚ کینٛہہ یِمو کیٛاہ ووٚن، مگر یہِ یِم ونان ٲسۍ، تہِ چھُ مےٚ سورُے۔ دوٚپُس، ہے، کر سا تی ژٕ رِپیٖٹ یہِ یِمو ووٚن۔ تُہۍ وٕچھِو حافظہ کوٗتاہ تیز اوس یِمن۔ اوے ووٚن مےٚ، تۄہہِ ما گژھِ تعجب، 13 وُہرِس کیٛاہ ٲسۍ امام شافعیس 30,000 اشعار زبٲنی یاد۔ أمۍ سٕے امام شافعی رحمہ اللہس متعلق چھُ آمُت، 13 وُہرُے اوس یہِ قرآنِ مجیدُک حافظ۔ کٔژ وُہُر؟ سون 13 وُہُر چھُ صُبحن، سُہ چھُ 17 گھنٹہٕ نیٚنٛدٕر کران۔ سُہ چھُنہٕ صُبحن 3 بجہِ تام لیفہِ منٛزٕے ہو نیران۔ سون 20 وُہُر چھُ صُبحن وۄتھان 2 بجہِ۔ صحیح چھِ حظ کِنہٕ غلط چھُ؟ 20 وُہُر، 25 وُہُر، دپان اگر یہِ سُلہِ تُل وۄنۍ أمِس لگہِ نیٚنٛدرِ ژھۄپھ، یہِ شۄنٛگہِ 2 بجہِ تام۔ 13 وُہُر اوس امام شافعی رحمہ اللہ قرآنِ مجیدُک حافظ۔ کۭتیاہ 13 وُہٕرۍ چھِ اَسہِ علاقس منٛز قرآنِ مجیدٕکۍ حافظ؟ اَسہِ چھُ 10 گامن، 15، 20 گامن منٛز آسان اکھ حافظِ قرآن۔ تی چھِ حظ آسان؟ اکھ حافظِ قرآن چھُ آسان۔ اور یِہوٚے امام شافعی رحمہ اللہ اوس لوٗکن درس دِوان۔ کتھ عمرِ منٛز؟ ییٚلہِ یہِ 13 وُہُر اوس۔ کٔژ وُہُر؟ 13 وُہُر۔ 13 وُہُر ییٚلہِ یہِ اوس، یہِ اوس درس دِوان لوٗکن۔ سٲنِس 13 وُہرِس چھُ پٮ۪وان سکوٗل صُبحن یُن سۭتۍ، اَکہِ طرفہٕ چھُ مول آسان رزِ گنٛڈ کٔرِتھ، بیٚیہِ طرفہٕ موج۔ بہٕ چھُس پانہٕ سکوٗلس منٛزٕے آسان، بہٕ چھُس وٕچھان، مول تہِ سۭتۍ، موج تہِ سۭتۍ، منٛزٕ چھِ آسان نٲنۍ تہِ سۭتۍ۔ اَکہِ دۄہ ووٚن مےٚ أکِس پتہٕ، مےٚ چھا گرِ چھا کانٛہہ؟ دوٚپُن، کوٗر مےٚ ٲس ژےٚ سۭتۍ، سۄ تہِ اَنٕنۍ سۭتۍ۔ آفسَس منٛز اوسوٕ تۄہہِ دۄہَس بِہُن ییٚتہِ۔ یہِ چھُ معاملہٕ۔ یہِ اِنسان کوٗشِش کَرِ، میلہِ۔ وَأَن لَيْسَ لِلْإِنسَانِ إِلَّا مَا سَعَىٰ۔ اِنسان ییٚمہِ چیٖزٕچ کوٗشِش کَرِ، اس کو ملے گا وہی۔ ییٚلہِ نہٕ اَسہِ دیٖنی اعتبار کوٗشِشٕے کٔر کینٛہہ، اَسہِ کیٛاہ میلہِ؟ أسۍ روٗدۍ وایِڈ، خٲلی، ایمپٹی، اَسہِ روٗد، گوٚو نہٕ حٲصلٕے کینٛہہ۔ کیٛازِ اَسہِ کٔر نہٕ دیٖنی اعتبار کوٗشِش تہِ کینٛہہ۔ کینٛہہ چیٖز کَرٕ بہٕ بیان یَتھ مُختصر وقتَس منٛز۔ أکِس عالمِ دیٖنَس مُتعلق، أکِس مُحدِثَس مُتعلق چھُ لیکھنہٕ یِوان، دَپان، ییٚلہِ یہِ گُزریو ییٚمہِ دُنیا، ییٚلہِ ییٚمہِ دُنیا درٛاو، اَکھ مُحدِث اَکھ، ییٚلہِ ییٚمہِ دُنیا درٛاو، أمۍ ٲسۍ تیٖتیٛاہ صفحات لیکھمٕتۍ، پیج حظ، تیٖتیٛاہ صفہٕ ٲسۍ أمۍ لیکھِتھ تھٲمٕتۍ پننیو اَتھو سۭتۍ۔ یِمن آو حساب کرنہٕ، پتہٕ آو یِم میچ اپ کرنہٕ أمۍ سٕنٛدِ عمرِ سۭتۍ، کمپیرزن آو کرنہٕ۔ اما أمۍ کوٗتاہ چھُ زندگی منٛز لیوٚکھمُت؟ دَپان، پٔر دۄہ حساب ٲسۍ 20-20 صفہٕ سَمان دۄہس، یعنی 20 صفہٕ اوس یہِ دۄہس لیکھان۔ کۭتیٛاہ صفہٕ؟ مےٚ چھُ باسان، اَسہِ منٛز آسن واریاہ تِم، یِم نہٕ 20 صفہٕ دۄہس پٔرِتھ ہیٚکن کینٛہہ۔ ہٮ۪کو نہٕ أسۍ 20 صفہٕ پٔرِتھ۔ تُہۍ وٕچھزیو، اکثر ییٚلہِ أسۍ کِتاب چھِنہ اَتھس کٮ۪تھ رَٹان، اکثر چھِ اَسہِ نِندٕر یِوان، زامنہٕ یِوان، کہالت یِوان، أسۍ چھِنہٕ پٔرتھٕے ہٮ۪کان۔ وجہ، اَسہِ چھُنہٕ شوقٕے۔ اِنسانس ییٚلہِ شوق آسہِ نا کُنہِ چیٖزُک، ییٚلہِ کُنہِ چیٖزٕچ طلب آسہِ أکِس اِنسانس، یہِ چھُ بڑٕ سکوٗن سان، یہِ چھُ بڑٕ محنتہٕ سان یژھان، یہِ چیٖز گوٚژھ مےٚ کُنہِ پٲٹھۍ حٲصِل۔ ییٚلہِ نہٕ کُنہِ چیٖزس منٛز، ییٚلہِ نہٕ کُنہِ چیٖزس تام أکِس انسانس دلچسپی آسہِ کِہیٖنۍ۔ یہِ چھُنہٕ اتھ زیادٕ اہمیت دِوان تمہِ آیہِ، یہِ چھُ سرسری طور اتھ نِوان، أمِس چھِ زامنہِ گژھان، نِندٕر کھسان۔ بہرحال، یہِ چھُ کران ایوایڈٕے پتہٕ پرُن۔ اکہِ دۄہ کھٔژٕس نِندٕر، بیٚیہِ دۄہ، ترٛیٚیِمہِ دۄہ چھُ یہِ دپان، ہے، بہٕ پرٕے نہٕ وۄنۍ۔ أمِس عالمِ دیٖنس متعلق، أمِس محدثس متعلق چھُ 20 صفہٕ اوس یہِ پٔر دۄہ لیکھان، 20 صفہٕ۔ یِتھے پٲٹھۍ ونہو تۄہہِ بہٕ کینٛہہ چیٖز کرٕ بہٕ بیان۔ امام حافظ ابو القاسم سلیمان ابن احمد طبرانی رحمہ اللہ، أمِس عالمِ دیٖنس متعلق چھُ، أمِس محدثس متعلق چھُ، 33 ؤرین کوٚر أمۍ زندگی منٛز سفر۔ کٔژن ؤرین؟ 33 ؤرین کوٚر أمۍ زندگی منٛز سفر۔ 1000 اُستادس نِش کوٚرُن علم حٲصِل۔ 1000 اُستادس نِش۔ انسان سٕنٛدِ خٲطرٕ چھُ تی، یہِ سُہ کوٗشش، علماہو کٔر علمس منٛز کوٗشش، علمِ دیٖن حٲصِل کرنس منٛز کوٗشش، اور انہیں علم حاصل ہوا بھی۔ أسۍ چھِنہٕ کوٗششٕے کران، اَسہِ کیٛاہ گژھِ حٲصِل؟ یِتھے پٲٹھۍ چھُ بیٚیِس أکِس عالمِ دیٖنس متعلق، امام ابو حاتم رازی رحمہ اللہس متعلق۔ ابو حاتم رازی رحمہ اللہ چھُ پانے کران بیان، دپان، تحصیل علم خٲطرٕ، علم حٲصِل کرنہٕ خٲطرٕ چھِ مےٚ 9000 میٖل ژٔٹمٕتۍ۔ کۭتیٛاہ؟ 9000 میٖل۔ زٔبِل پٲرۍ کِس ویٖرِ کِس، بہٕ وَنہٕ پَنُن پان، گۄڈٕ کَرٕ بہٕ پَننُے پان کنسِڈر۔ کیٛازِ یہِ نصیحت چھُ گۄڈٕ پانَس آسان، پَتہٕ چھِ تُہنٛدِ خٲطرٕ آسان۔ بہٕ چھُس نہٕ ویٖرِ پٮ۪ٹھ کھنہٕ بل یا اسلام آباد گژھنہٕ خٲطرٕ تیار، یا زٔبِل پٲریُک چھُنہٕ مسجدِ منٛز آتھوارِ ہٕنٛدِس درسَس یِنَس تیار۔ اَسہِ کیٛاہ علم گژھِ حٲصِل؟ ابو حاتم رازی رحمہ اللہن ژٔٹۍ 9000 میٖل علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ۔ امامِ ادب، امامِ ادب ییٚمِس ونان چھِ سیبویہ۔ تۄہہِ چھا پتہ یہِ کِتھ پٲٹھۍ بنیو امامِ ادب؟ نحوی اوس یہِ، نحوی۔ گرامرین حض یتھ ونان چھِ، گرامر اوس یہِ، عربی گرامر زانان، سیبویہ اوس أمِس ناو۔ یہِ گوٚو اکہِ دۄہ اُستادس نِش پرنہِ۔ اُستادن ووٚن لفظ ابا، أمۍ لیوٚکھ ابو۔ ہُہ چھُ منصوٗب، یہِ چھُ الف کیٛاہ چھِ نِشٲنی؟ یہِ چھِ منصوٗبٕچ نِشٲنی۔ واو کَمِچ نِشٲنی چھِ؟ یہِ چھُ مرفوٗع آسنٕچ نِشٲنی۔ اُستادن ووٚن ابا، أمۍ لیوٚکھ ابو۔ بوزنس منٛز گوٚو أمِس، اُستادن تُل یہِ تھوٚد۔ ییٚلہِ تھوٚد تُلُن، اَمہِ پتہٕ کٔر مےٚ سخت بے عزتی۔ دوٚپنس، ژٕ ہیٚککھ نہٕ زندگی منٛز کٔرِتھ کِہیٖنۍ، کَرٮ۪کھ نہٕ۔ ژٕ چھُکھ نہٕ بوٗزِتھ ہٮ۪کان سیوٚد، کَرٮ۪کھ کیٛاہ؟ یِہوٚے چیٖز گوٚو سٹرایِک امامِ سیبویہ سٕنٛدِس ذہنس پٮ۪ٹھ۔ أمۍ کٔر ییٖژ زیادٕ محنت پننہِ زندگی منٛز، ییٖژاہ زیادٕ محنت کٔر سیبویہن۔ مےٚ چھُ باسان، یُس تہِ آز صرف و نحو چھُنہ پران، یُس نحو چھُ پران، تٔمِس گژھِ ضروٗری آسُن تعارُف امامِ سیبویہ سُنٛد۔ ییٖژاہ محنت کٔر امامِ سیبویہن۔ أسۍ چھِنہٕ محنت کرنہٕ خٲطرٕ تیارٕے۔ اہن، اَسہِ کیٛاہ گژھِ حٲصِل؟ أسۍ ییٚمہِ خٲطرٕ کوٗشِش کرو، میلہِ تی۔ أسۍ چھِ دۄہس دُنیا کماونس منٛز آوٕرۍ۔ اَسہِ چھُ تی میلان، اَسہِ میلیو دُنیا۔ دیٖن نِش دوٗرے أسۍ، أسۍ روٗدۍ واریاہ زیادٕ پتھ دیٖن نِش۔ یِتھے پٲٹھۍ علامہ ابن جوزی رحمت اللہ دپان، اکہِ دۄہ گوٚو یہِ ممبرس پٮ۪ٹھ کھڑا، پانے ووٚن ممبرس پٮ۪ٹھ، ابن جوزی رحمہ اللہ ممبرس پٮ۪ٹھ ووٚن أمۍ پانے، یہِ اتھٕ تُلُن تھوٚد، یِمو اتھو لیکھان اوس، ییٚمہِ اتھٕ لیکھان اوس، یِمو أنٛگجو لیکھان اوس، یِم ہووُن یِتھ پٲٹھۍ لوٗکن کُن، دوٚپنکھ، لوٗکو، یِمو أنٛگجو چھِ مےٚ قریباً قریباً 2000 جلد لیکھمٕتۍ۔ یِمو أنٛگجو سۭتۍ چھِ مےٚ 2000 جلد لیکھمٕتۍ۔ تُہۍ وٕچھِو علماء کیٛاہ ٲسۍ۔ امام غزالی سُنٛد تعارُف آسہِ تقریباً سارنٕے۔ اگرچہِ ابتداہس منٛز یہِ تصوفس کُن اوس، بعض چھِ دپان أمِس نِش چھُ رجوع ثٲبت، بہرحال سُہ چھُ اکھ الگ بحث۔ امام غزالی رحمۃ اللہ علیہ، أمِس متعلق چھُ آمُت، ییٚلہِ یہِ ابو نصر اسماعیلس نِش آو نا پٔرِتھ، وۄنۍ چھُ یہِ سفر کران، أمۍ چھِ تعلیٖقات تھٲمٕتۍ لیکھِتھ، أمۍ چھِ کِتاب تھٲمژٕ لیکھِتھ۔ اگر نہٕ حفظ گژھِ نا، اکھ گوٚو ضبط الصدر، کٲنٛسہِ گژھِ سورُے یاد، بیٛاکھ گوٚو ضبط الکتاب، کانٛہہ تھایہِ لیکھِتھ۔ أمۍ اوس لیکھِتھ تھوٚومُت ضبط الکتاب، أمۍ اوس لیکھِتھ تھوٚومُت، یِم سٲری تعلیٖقات ٲسۍ أمۍ لیکھِتھ تھٲمٕتۍ، یِم أمۍ ابو نصر اسماعیلس نِش پٔرۍ۔ یہِ چھُ وَتہِ پکان، یِمن ایامن منٛز ٲسۍ اکثر ڈاکوٗ حملہٕ، یِمن کوٚر ڈاکوٗ حملہٕ، یہِ نیوٗکھ قٲفلہٕ سورُے لُٹٲوِتھ۔ یہِ نیوٗکھ سورُے قٲفلہٕ لُٹٲوِتھ۔ ییٚلہِ قٲفلہٕ سورُے لُٹٲوِتھ نیوٗکھ، یہِ گوٚو ڈاکوَن ہٕنٛدِس سردارَس، دوٚپنَس، ہے، مال یہِ ژےٚ چھُے تہِ نہِ ژٕ، یہِ ژےٚ مرضی چھےٚ میانہِ مال منٛز نیُن، سُہ گوٚوُے سورُے ژےٚ۔ مگر یَتھ، مثال، ٹھیلہٕ کیٛاہ آسہِ أمِس بیگ، دوٚپنَس، ہے، یَتھ منٛز چھُ مےٚ پوٗرٕ زندگی ہُنٛد علم، سُہ مہٕ نہِ کینٛہہ۔ ڈاکوَن ترٛوو اَسُن، ڈاکوَن ہٕنٛدۍ سردارَن دوٚپنَس، ہے، یہِ کیٛاہ علم چھُ؟ اگر ژےٚ یہِ نِمہوے، ژےٚ مۄکلہِ علمٕے، یہِ تہِ کُس علم گوٚو؟ اَمی چیٖزَن کوٚر امام غزالی تیار، یِم سٲری تعلیٖقات کٔرِم پَتہٕ زبٲنی یاد 3 ؤرِین اندر۔ تمام تعلیٖقات ژھٕنِم زبٲنی پَتہٕ یاد۔ أمۍ دوٚپ، یِم ڈاکوَن ہٕنٛدۍ سردارَن ؤنۍ صحیح کَتھ۔ سُہ کُس علمٕے چھُ؟ اگر یہِ نِنہٕ یی تہٕ مےٚ مۄکلہِ علمٕے۔ یِمو کٔر واریاہ زیادٕ محنت دیٖنی علوٗمن منٛز۔ وۄنۍ کانٛہہ دُنیٲوی علوٗمن منٛز شاید یِم تہِ ما چھِ طالبس زوٚد گٔژھِتھ وسان، نہ۔ دُنیہٕکۍ بٔڑۍ زٕ ساینٹِسٹ، بٔڑۍ زٕ ساینس دان دُنیہٕکۍ۔ نمبر 1 سر اسحاق Newton, number 2 Albert Einstein, father of physics. یِم زٕ چھِ ساینسی دُنیاہس منٛز ساروی کھۄتہٕ بٔڑۍ زٕ ساینٹِسٹ یِوان تصور کرنہٕ۔ وٕنکیٚس موجودٕ زمانس منٛز چھِ سر اسحاق نیوٹن تہٕ البرٹ اینسٹاین، یِم چھِ زٕ ورلڈٕکۍ بٔڑۍ ساینٹِسٹ۔ تۄہہِ چھا باسان یِم بنے ہنگہٕ منگے ساینٹِسٹ؟ یِمو کٔر واریاہ محنت۔ دپان اکہِ لٹہِ کٔر اینسٹاینن تجربہٕ اکھ۔ قریباً دِتۍ أمۍ زندگی ہٕنٛدۍ 4 ؤری یتھ تجربس پٮ۪ٹھ۔ کٔژ ؤری؟ ٲخری زٕ کتھ۔ زندگی ہٕنٛدۍ 4 ؤری دِتۍ أمۍ یتھ تجربس پٮ۪ٹھ۔ اسحاق نیوٹن، ییٚمۍ ووٚن کہِ زٔمیٖنس چھِ کیٛاہ؟ Gravitational force. زٔمیٖنس چھِ گریوِٹی۔ 4 ؤرین کوٚر أمۍ اکھ ریسرچ پیپر اکھ تیار۔ اکہِ دۄہ چھُ یہِ ریسرچ پیپر کران تیار، روتلہِ ہُنٛد وقت چھُ، أمِس پیوٚو باتھ روٗم نیرنٕچ ضروٗرت، یہِ درٛاو نٮ۪بر۔ یہِ درٛاو باتھ روٗمس منٛز، أمۍ اوس تھوٚمُت شمع دان أتی، ییٚتٮ۪ن أمۍ یِم ریسرچ پیپر لیکھِتھ ٲسۍ۔ أمِس اوس ہوٗن رچھنُک بڑٕ شوق، سر اسحاق نیوٹن۔ أمِس اوس ہوٗن اکھ گرِ، أمِس اوس ناو ٹانی۔ أمۍ اوس یہِ تھوٚمُت أتی، یہِ اوس أمِس سۭتۍ آسان بِہِتھ أتی۔ قرآنِ مجیدن تہِ چھُ ہوٗنِس مُتعلق تذکرٕ کوٚرمُت۔ سورہ کہفس منٛز چھُ ترٛٮ۪ن جاین ہوٗنۍ سُنٛد تذکرٕ۔ وۄنۍ وَنہٕ ہا بہٕ ہوٗنِس مُتعلق کینٛہہ، تہٕ بہرحال سُہ چھُ اکھ الگ، کُنہِ ساتہٕ آسہِ انشاءاللہ موقعہٕ، اَتھ پٮ۪ٹھ وَنہٕ۔ ہوٗن چھُ أمِس أتھی۔ ییٚلہِ پانہٕ باتھ روٗم درٛاو، ہوٗنۍ تہِ کٔڑ أمِس پَتَے ٹٕکھ، یُس شمع دان اَتٮ۪ن اوس، یہِ پیوٚو پَتھر، یہِ پیوٚو أمۍ سٕنٛدٮ۪ن ریسرچ پیپرن پٮ۪ٹھ۔ 4 ؤرین ہٕنٛز سٲرٕے محنت دٔز۔ ییٚلہِ اسحاق نیوٹن واپس آو باتھ روٗم پٮ۪ٹھ، أمۍ وُچھ سٲرسٕے محنتس کیٛاہ گوٚمُت۔ أسۍ وَنو کٲشِر پٲٹھۍ، ہے، اَتھ گوٚمُت محنتسٕے سوٗر سٲرسٕے۔ اسحاق نیوٹنن چھُ ہوٗنِس اَکوے جملہٕ ووٚنمُت۔ دوٚپنس، "ٹانی، آپ نے میرا کام مزید بڑھا دیا۔" وۄنۍ چھِ مےٚ اَتھ پٮ۪ٹھ نٔو محنت کٔرٕن۔ 4 ؤرین ہٕنٛدۍ یِم ریسرچ پیپر کٔرِن بیٚیہِ نَیہِ سرٕ تیار۔ ہنگہٕ منگے بنیو نہٕ سُہ سر اسحاق نیوٹن، تِمو تہِ چھِ محنت کٔرمٕژ۔ البرٹ اینسٹاین اوس نہٕ حسابٕے زانان۔ أمِس ٲس اکثر گژھان گاڑِ منٛز کھٔسِتھ کنڈکٹرس سۭتۍ لڑٲے۔ اکثر ٲس أمِس گژھان البرٹ اینسٹاینس کنڈکٹرس سۭتۍ لڑٲے۔ أمِس اوس کنڈکٹر دِوان پونٛسہٕ واپس، أمِس اوس نہٕ حسابٕے یِوان۔ اکہِ دۄہ دیُت أمۍ کنڈکٹرس کِراے، أمِس آو نہٕ حسابٕے، أمۍ کوٗتاہ دیُت مےٚ واپس۔ کنڈکٹرن ووٚنُس، "ہے، ژٕ کتہِ چھُکھ پران؟" دوٚپنس، "بہٕ چھُس پران فلٲنۍ کالجس منٛز۔" دوٚپنس، "تتھ کالجس چھُ مُصیبت، یتھ منٛز ژےٚ ہیوٗ نابکار بچہِ پران آسہِ۔ ییٚمِس نہٕ پونٛسن چھُ حساب یِوان، سُہ کیٛاہ کرِ پرنس؟" یِہوے البرٹ اینسٹاین گوٚو امہِ پتہٕ کینٛہہ ؤری بعد سٲرسٕے دُنیاہس ہلاوان، ییٚمہِ ساتہٕ أمۍ theory of relativity E is equal to mc square ییٚلہِ أمۍ ووٚن۔ تھیوری آف ریلیٹیوٹی ییٚلہِ أمۍ دِژ۔ یِمو چھِ محنت کٔرمٕژ، تیٚلے چھُ یِمن حٲصِل۔ وَأَن لَيْسَ لِلْإِنسَانِ إِلَّا مَا سَعَىٰ۔ اَسہِ چھِ محنت کَرٕنۍ، تیٚلے گژھِ کینٛہہ حٲصِل۔ رۄب تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.